نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن کے ساتھ سلسلہ وار پروگرامس منسی آج سورہ یونس آیت نمبر 31 پہ آیت نمبر 36 تام تلاوت کران تو تمہیں پتہ کرو کوشش من آیت معنی تو مفہوم جاننچ. اعوذ باللہ من الشیطان الرجیم. بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو ست جو ساروے خود بول رحم کرن بول تو نہایت مہربان چھو. کل اے رسول صلی اللہ علیہ وسلم تو پرستو من مشرکن من یرزکو کم کس چو تے رزق فراہم کران من السماء والارض آسمان مز بے زمین مز. اما یملک سمع والابصار کمس چو اختیار سماع تس پر تا بسار تس پر نیت کمس تا اختیار اچھن ہندی بینائی پر تا کنن ہندی بوزنس پر. وما یکروج الحی من المیت بے پرستوک جو کس چو کڑان زند مرد مز. ومائی ویوک رجل میت مل حیط بی کس کڑان مرد زند مز. ومائی یدبر الامر تی بی پرستوک زی کس چو یم کائنات تمام معاملات انتظامات چلا من بول. فسیکولون اللہ ضرور وننیم اللہ تعالی ہی فکول پس فرمائی تو تیل افلا تتاکون کیا چونہ امپت تی کھوچان یا چونہ تی امپت بچان تنسی کنا سی نافرمائی نیش. فذلكم الله ربكم بسوچو تهن الله ترتون پروردگار الحق زن پوز پروردگار چھو. فماذا بعد الحق الا الضلال پس تو ہی منتو زی امی واضح پیز پت کیا رود سوائے سری گم رہی. فانا تصرفون تو کوکم چھو تو اے مشرک بحکان. کدالک یتھائی پوچھن حقت کلمت ربک سپد پور تہندس پروردگار سز کت یا تم سن قانون الذین تم لکن پر فسکو یمو زن نافرمانی سرکشی کر. انہم لا یؤمنون جو پیس پر چن تم ایمان انن ویل کہتے. کل اے نبی صلی اللہ علیہ وسلم تو پرشتہ بے من حال من شرکا اکوم چا تہندو شریک منز کا من یبدو الخلق زن تخلیق ابتدا کرن ویل چا سم یعیدو تم پت چا تہندو تم باطل معبودو منز یا شریک منز کا زن تخلیق عمل ہے کی بے دہرے. قل تو یہ فرمائے کہ رسول صلی اللہ علیہ وسلم اللہ یبدو الخلق اللہ تعالی ہی تخلیق ابتدا کرن ولد ثم یعیدو تم پتہ دہرائے سو ایک عمل بے. فانا ثم یعید فانا تؤفکون پس کو کن چھو تی گتسان اے مشرکو. قل اے رسول صلی اللہ علیہ وسلم تو پرستر من بے مشرکن حال من شرکا ایکن چھاتو ہندیو من نام نحاد شریک مزکا من یحدی الی الحق ذن حقیقت زیا پیزس کن رہنمائی کران چھے. کل بلکہ تو ہی فرمائے کہ رسول صلی اللہ علیہ وسلم اللہ یہدی للحق اللہ تعالی چھے حق سے پیزس کن رہنمائی ترہنمائی کران. افمن یہدی للحق تو پرستو کہ رسول صلی اللہ علیہ وسلم کیا سزات ذن حق سے پیزس کن رہنمائی کران چھے. احق ان یتبع چھا زیادہ حق دار امیز تمسز اعتماد پیروی ای کرن اما لا یحدی کن تمسز یمس نہ حق اس پانس تے حق سز وقت اسے حاصلی گمت الا سوائے ان یہدا جی آس تمس پان اس ہدایت تک محتاج یا آس تمس با وقت حاون. فما لکم پس اے مشرکو گمت کیا چھوتوی کائف تحکمون کیت فصل چھوتوی پانے کران. وما يتبعوا اكثرهم چنی ممز اکثر پیروی اعتبا کران الا سوائے ظن وهم گمان نہنز ان الظن پس پرت یم وهم گمان لا یگنی من الحق شیئا ان حق اس معاملے سے کن رنگ تے بکار کہتے. ان اللہ پس پرت اللہ تعالی علیم زانان بما یفعلون گی کہتا یم مشرک ان پت کران کراوان چھ. صدق اللہ العظیم. یم چھ سورہ یونس آیات انتہائی سبق آموز تو غور فکر دعوت دن وول تو تھی سے شرک بے بنیادی وضاحت واضح کران
توحید باری تعالی این ایک اس خدا سے ذات اس متعلق ایک اس انسان تو ایمان مستحکم کرن تا ام خطر چھو توجہ ایمان پھر نمون سامینن کہ تو وشکو تا پانی گور تو کری ویت زمین پیٹ گور یا آسمان اس پیٹ گور ایم پت پانی سمات اس بسارت اس تا ایم پت زندگی تا موت کو زن اکس منظم نظام یت کائنات اس برپا چھو تا ات کن وشتو تا ایم پت کرتا پوشتا پانی تو ایوان تا تخلیقو ابتدا کوشش کرن تخلیقو عمل کس ہے کہ دوہر رہیت تا ایم پت وشتو تو کس حق اس کن رہنمائی کرن کس چن ہیکن نہ رہنمائی کرن بلکہ تم چھو پان منتظر زتیون کس خائب بات تو وہ منتظر تو ہی کس چھو عبادت تو حق دار کس چھو حق دار امک زتیم سنزے اعتبات پیروی کرن تو وہ یم تمہیں مشتک تمہیں کرشی یم چھے پیروی کرن یا پاتھ مطبع کرن سن وہم گمانن تو مگر وہم گمان ہیکن حق اس معاملے سن کنی رنگتے بکارت تکہ اس پیس پر چلے تلا زانان یہ کیسا یہ مشرک کران چھے تو یہ چھے انتہائی دلکش تو بے انتہائی آسان عام فہم انداز میں عظیم حقائق واضح کران یہ آیات جو اس از پران چھے تو سو ونڈ موسمن آیت نظر گوڑنا چھوان ون حکم چھو کل کل اس متعلق چھوش معلوم قرآن شریف اس مجھے لفظ کل در جنوات بلکہ حد خود زیادہ مقامات پر استعمال سب دمت کل مطلب گو تو ونیو یا تو فرمایو تو کلک مخاطب چھو قرآن شریف اسم ناسان رسول اکرم صلی اللہ علیہ وسلم تکہ تم ایس قرآن شریف ایک مخاطب اول تم ای پیٹھوز قرآن شریف کین آیات نزول سبدان یا احکامات الہی ایمان اس لئے کل مطلب تو فرمایو تو ایم پتہ کیا کل یا من آیت رجوع بن کل اے نبی صلی اللہ علیہ وسلم تو پرستو یمن یمن مشرکن من یرزکو کم من السماء والارد کس تو رزق دیوان کس تو رزق فراہم کرن آسمان میں سے زمین میں سے یعنی یہ سود بالکل سود کا دیوان چھو تو ہی وین تو اے نبی صلی اللہ علیہ وسلم تو پرستو یمن مشرکن یمن زم خدا سود حت بے نوز بلا باطل معبود خدا بنے مچھے یمن کن یم امید سان گسان چھے تو ایم پتہ یہ امید ہے کہ یم تیس خدا یا پان خدا نت خدا تس میں شریک نت خدا سن اولاد نت با اختیار تو یمن تیس کے چلو نت کائنات کس نظام چلاو نس منز ان ایمن منز کا ڈیوینیٹی یا خدایت یا الوحیت چھے منز یہ زن قرآن شریف فک بنیادی پیغام چھو تو یہ زن اقل اندر تقاضی مطابق چھو یہ زن ایک صحیح فکر تھا من بولی زن ایسے یہ زن ایم کائنات کو مشاہدے کرن بولا ایسے پن چاہے پن ذات اس کن وچھے تن پت غور فکر کرن پن سماعت اس تن پن بسارت اس پن دماغی قوت اس تن جسمانی طاقت اس تن پت بیرونی طور وچھے پت یہ زمین یہ آسمان یہ کہکشان یہ آبشار یہ کوہسار یہ پہاڑ یہ جمادات یہ نباتات یہ حیوانات یہ انسان تو یہ زرت زرات یہ تھوڑی تو بلند کہکشان تو بڑ بڑ گلیکسی تے باقی سٹار قرآن شریف جو بنیادی طور یہ پیغام کہ تو کریو غور تو ای تاری پانے فکر یمو منز چھو کانہہ تہ کھانے یم سری مخلوق چاہے یم بے جان چھ کنیو تو پہاڑوں پہ شروع کرے تو مختلف مراحل کو گزر پت انسان آخری مرحل کو انسان یا فرشتہ یا جن تو کریو غور یم چھ سری مخلوق تو خالق چھو یت کائنات اس اخ سوچ اللہ تعالی سن ذات سوچ خالق سوچ مالک سوچ رب سوچ پروردگار سوچ بناون وول سوچ چلاون وول سوچ کس انسان مخلوقات ضروریات پورا کرن وول تمن رزق فراہم کرن وول تمن زندگی دین وول تمن موت تاری کرن وول تم پت مور پر دگر بے زند کرن وول یہ اخ ذات سو اللہ تعالی تمس بغیر یہ کیسا یت کس من سن نظر گسان چاہے نظر گسان چھ یا بوزن ایوان چھن کہتے تو تمہیں پتہ یہ کیسا چھو یہ چھو سوری مخلوق خالق چھو سوئی اکھ باقی سوری مخلوق یہ تو مختلف درجن ہیں مختلف رتبن ہیں تمہیں پتہ انسان میں سے درجہ بندی چھ مختلف عام انسان کافر تھے مشرک تھے منکر تھے ملحد تھے نافرمان تھے تو ظالم تھے جابر تھے تات سوچ سے پتہ رت نیک تو امن نظام امنک نظام قائم کرن وول اہل علم تو تمہیں پت عبادات تو زہد تقوک مجسم تم تہ تمہیں پت نیک تو رت انسان اولیاء کرام بزرگان دین صالحین تو مجدد تو مجتہدین امہ پت اصحاب تبع تابعین تو اصحاب رسول صلی اللہ علیہ وسلم تمہیں پت انبیاء کرام
یم ساری اگر چھ رتبہ حساب چھ سن بتدریج کو تک رتبہ بڑھان تو آخری رتبہ چھ ختم گسن نبی اکرم صلی اللہ علیہ وسلم ذات مقدس پر یمن دن انبیان مزک امتیاز اک تھوت بڑ رتبہ حاصل اس مت تم پت چھ یم سر مخلوق خالق چھ اللہ تعالی یہ چھ کار قران سے پیغام تو فطر تقاضا مطابق تیز قران شریف چھ قانون فطر بیان کران سو حقیقت بیان کران یم گواهی کائنات اک زر زر دیوان شو یہ تو سی اوٹ کنی ما اشار کرن اے نبی صلی اللہ علیہ وسلم تو فرستا یمن من یرزو کو کمین سماع ایمالت کہ تو فرمو تو یمن کس چو توی آسمان مز تی بے وارد بے زمین مز رزق فراہم کرن آت کیا جواب ہے کان دیت چھا کان سی نظر فلوین چو یہ صاحب چو یہ صاحب چو یہ ملائک چو یہ نبی چو یہ دین چو یا یہ جنہ مز کان یا واقع مز ہے کیا کان کتنا ہے کوئی تک جنہ تت حقیقت چو انسان سے فطر تک یہ بیان کرت کہتے قرآن شروع مطلب چو گیر میں توی سمجھان چو رزق دن وال سوئی چاہے زمین مز رزق پھٹناوان چو فراہم کرن چو یا آسمان مز نزول برکات کے ذریعے جس کو اہتمام تے انتظام گسان چو یہ لیے قرآن وال چو اکوئے سو کو خدا تات قرآن شروع فلا تجعلو للہ اندادا پس تل مت بنیتون اللہ تس ہمسر شریک مد مقابل کہاں تے کہاں ذات تے بلکہ یا یو نفسو مدو ربکم اس لئے این سنو کرے تو بندگی تنگ سی پروردگار سنس یم خلقا کم یم تو تے پود کرنا بل لیتی نمین قبل کم یم تو ہی بروٹ ہے تیم تے سوچو سو اللہ جی جعل لکم ارد فراشا یم زن زمین بنو زمین تے بنو تو ہی نکتا فرش و سما بنا آسمان بنو نک چھت گلاف اکیا تم پس سیات ستار کر مختلف درجن مز فراہم وانتل من السمائی ما آتا سوی چو خود اگر امسا تی گور فکر کریو کہ آسمان مز سوی بارش برسان وال آسمان سن کنس اختیار تا پت امی رزق سچو سوی زمین مز رزق لکن من ثمرات رزق لکن میمون ہن شکل مز ہندکتا رزق فراہم کرن تو تمیز قرآن شروع فلا تجعلوا للہ اندادا پس مت بنیتون اللہ تس ہمسر شریک یا مد مقابل کہتے وانتم تعلمون یل زن تجیم حقیقت زانان چھو یہ تنسیو ہے انتہائی دلکش دل پذیر نصیت آموز آسان انداز میں بیان ایمان کرنے کل اے رسول صلی اللہ علیہ وسلم تو پرستا ایمان مشکنی موزن پانے خط بید ساس بید خدا پانے میں چھے کہ من یارزو کو کمی سما کوسو تو آسمان میں سوچک فراہم کرنے بل ارد بید زمین میں پت اتری اما یم لیکو سمع والابصار تم پت پرستو کہ رسول صلی اللہ علیہ وسلم کمیس چو اختیار سمع تست بسار یعنی کمیس چو طاقت یا اختیار حاصل کنن ہندس بوزنس پیٹ اچن ہندس گاشس پیٹ یعنی کس چو ذات یم زن انسان سن صلاحیت ہے اتنو سن بطور مثال صرف زی صلاحیت باین نام سن کرنے مراد چو ہر کا صلاحیت چاہے جسمانی طاقت چو یا دماغی صلاحیت چو یا بینائی چو سکو وچنو طاقت یا سماعت چو کن سو بوزن تاں پت دل دماغ استعمال کرن تا تاں پت بلندین واتن یو ام من یم لکو سمالا افسار پرستوک زی کمیس کس اختیار تھوان کمیس طاقت قوت اختیار ات سما تست بسار تست پیٹ وما یکرج الحی من المیت پرستوک کس چو کڑان حی زند کڑان من المیت مردمز یعنی تو یہ مچھان چو یہ کیت حارت انگیز عملہ اکشو وما یکرج الحی من المیت کس چو کڑان زند مردمز و یخرج المیت من الحی کس چو مرد کڑان زند مزی تو پنی چشم وچھان چو کائنات سو مشاہدہ کران چو عام معنی اس تے وہاں بیان کرنے روایتی طور ابن پرین تفاسیر اس وچھان چے مثلا انسان سن علوم است تمی حد مطابق ایت میں تمثیل تے مثال دین میں آیات سمجھن خاطر کہ مطلب ٹھول چھ ٹھول مس نہ کوکر یا کوکر مس نہ ٹھول یا ایت میں انسان مس اک نطف برامت سبدان تو تم سوچ مرد نطف بچا زی حیات انسان پر نمودار گسن تو یہ چھو دسا محسوس سبدان چھا زیم چھا یمن آیت ہن سرسری معنی آسیس بچان بلکل امن تو تکیز تھول چھو سیل چھو زند یہ چھو بزار کھو زند یہ زن سپرم یا ایگ چھو یہ چھو سیل اک بیسک سیل یہ تکیز بیسک یونٹ آف لائف چھو سیل یہ چھو سیل یہ چھو زند اس لیے چھ زندہ مز زندہ نیرن تو یل تر قرآن شریف ونان چھنا وہ من یخرج الحی من المیت سوال پرسان اک پرابلم پوز کران تسا سوچتا تو زی کس چھ یخرج الحی من المیت کس زندہ کرنا مرد مز وہ یخرج المیت من الحی تو کس چھ مرد کرنا زندہ مز یم ساتھ اس آز بچان چھ مزو اس چھو انسان چھ بنان ہر لمحہ ہر وقت کت پوچ انسان بنان کت پوچ چھ اگر اس چھو انسان چھنا زندہ حیوان تہ چھ زندہ کل کٹ چھ زندہ سری لیونگ یمن چھ لیونگ آرگنزمز
تہٕ یِم کَمِکۍ چھِ بَنیمٕتۍ اگر أسۍ وٕچھو یِم کِتھ پٲٹھۍ بَنیمٕتۍ کَمِکۍ چھِ بَنیمٕتۍ ہر کانٛہہ لِوِنٛگ آرگنزم زَن اِنسان تہِ چھُ یِتھ پٲٹھۍ مکان بَنیومُت چھُ سیرٮ۪ن چھِ لۄکچٮ۪ن لۄکچٮ۪ن سیرٮ۪ن تَمہِ پَتہٕ رَلے دٔسلَن چھانَن تَمہِ پَتہٕ بَنیو مکان یِتھَے پٲٹھۍ چھُ اِنسان تہِ تَتھ تہِ چھِ تِمَن چھِ أسۍ وَنان سٮ۪ل تِمَن لۄکچہِ لۄکچہِ سیرِ ہِنٛز سٮ۪ل تہٕ یِمَن ہُنٛد اِنسان بَنیومُت چھُ گوٚو سٮ۪ل چھِ زِندگی ہِنٛز بُنیاد تَمہِ پَتہٕ اگر وٕچھو سٮ۪ل کَمہِ چھِ بَنیمٕژ سٮ۪ل وٕچھتو تُہۍ سٮ۪ل کَمہِ چھِ اگر تُہۍ کٲنٛسہِ ساینٹِسٹ وٕچھِو سٮ۪ل چھِ زِندٕ چیٖز مگر بَنیمٕژ کَتہِ پٮ۪ٹھ چھِ تَتھ منٛز چھِ سٲری مُردٕ چیٖز شامِل سٮ۪لہِ منٛز وٕچھان اَمیُک اِنسان بَنیومُت چھُ ہر اِنسان چھُ خٲر وٲتِن سٮ۪لَن ہُنٛد بَنیومُت وۄنۍ اگر أسۍ اَکہِ سٮ۪لہِ ہُنٛد سٕٹرٛکچَر سَمجھو تَمیُک یہِ چھِ ساخت کِس اَکہِ سٮ۪لہِ ہِنٛز تَتھ مطلب گوٚو أسۍ سَمجھو سورُے اِنسان کِتھ پٲٹھۍ بَنیومُت تِکیٛازِ تِمنٕے سٮ۪لَن ہُنٛد چھُ بیروٗنی طور تہِ اِنسان بَنیومُت أنٛدروٗنی تہِ اَتھٕ کھۄر نَرِ زَنٛگہٕ کَلہٕ نَس کَن زٮ۪و ٲس چھُ اَمہِ کُے بَنیومُت أنٛدرٕ یِم زَن آزاد چھِ مطلب بۄکہٕ وَجہ کرٛہَن ماز دِل تہٕ شِشنور تہٕ باقٕے یِم زَن آزاد تِم چھِ سٮ۪لَن ہٕنٛدۍ بَنیمٕتۍ اِسلیے اگر أسۍ اَکہِ سٮ۪لہِ ہُنٛد ساخت یا سٕٹرٛکچَر ہٮ۪کو رَفلی سَمجِتھ اَسہِ تَرِ پانَے فِکرِ اِنسان کَمہِ چھُ بَنیومُت تہٕ یِہوٚے سٮ۪ل چھِ یِم زَن اِکوَٹہٕ رَلان چھِ تہٕ اِنسان چھُ وَنان یِم سارے سٮ۪ل چھِ زِندٕ اِکوَٹ رٔلِتھ چھِ یِم زِندگی ہُنٛد اَکھ حِساب پٲدٕ کَران یہِ اِنسان یا حیوان یا کُلۍ کٔٹۍ اَمہِ پَتہٕ اگر وٕچھو یہِ سٮ۪ل یہِ کَمِچ بَنیمٕژ یہِ چھِ زِندٕ مگر بَنیمٕژ کَمِچ چھِ یہِ چھِ بَنیمٕژ مُردٕ چیٖزَن ہِنٛز سیٚلہِ چھِ أنٛدٕرۍ کِنۍ پرٛوٹوپٕلازم یا تَمہِ پَتہٕ نیوٗکلِیَس سُہ کَمیُک چھُ بَنیٹہِ بَنیومُت تَتھ منٛز چھِ آسان مُختلِف دات مُختلِف چیٖز کیٛاہ کیلشِیَم کیلشِیَم گوٚو چوٗن اَکہِ قٕسمُک یِتھَے پٲٹھۍ کاپَر گوٚو ترٛوم یہِ چھُنہ مُردٕ چیٖزٕے برٛومیٖن اَیوڈیٖن یِم چھِ مُردٕ چیٖزٕے سٲری اَمہِ کِس ذرات چھِ ییٚمِچ یِم سٮ۪لہٕ بَنیمژٕ چھِ أتھۍ منٛز چھُ سیٚلہِ منٛز سٮ۪ل واس سٮ۪لوس سُہ چھُ اَکھ مُردٕ چیٖزٕے ڈیڈ میٹَر یِتھَے پٲٹھۍ چھِ سیٚلہِ منٛز أنٛدٕرۍ کِنۍ وٕچھان تَمام یہِ حظ یِم چھِ سَلفَر فاسفورَس پوٹیشیَم سوڈیَم کٕلوریٖن برٛومیٖن پٕلیٹِنَم مولبِڈنَم تہٕ غرض اَمہِ قٕسمٕکۍ یِم دات یِمنٕے چھِ زَرَن زَرَن سٮ۪ل یِم سٲری چیٖز مَردٕ تہٕ ییٚمہِ ساتہٕ یِم مَردٕ چیٖز اِکوَٹہٕ رَلان چھِ اَتہِ چھِ سٮ۪ل بَنان سُہ سٮ۪ل چھِ زِندٕ اَمہِ کُے چھُ ڈی اٮ۪ن اے تہِ بَنیومُت اَمہِ کُے چھُ آر اٮ۪ن اے تہِ بَنیومُت اَمہِ چھُ سایٹوپٕلازم اَمہِ چھُ سٮ۪ل مطلب گوٚو اَمہِ کُے سورُے اِنسان بَنیومُت تیُتُے یوت نہٕ قۄران شریٖف چھُ وَنان کُس چھُ زِندٕ منٛز مَردٕ کَڑان مَردٕ منٛز زِندٕ یِم سٮ۪لہٕ چھِ أکِس اِنسانَس منٛز ہر وقتہٕ بَنان یِم چھِنہٕ اَکہِ ساتہٕ بَنیمژٕ کیٚنٛہہ تہِ تِکیٛازِ ییٚمہِ ساتہٕ بَچہِ زاو یہِ چھُنہ بَڑان دۄہ کھۄتہٕ دۄہ بَڑان کِتھ پٲٹھۍ چھُ أمِس یِم اَسہِ سیرِ یا سٮ۪ل یِم چھِ نَوِ نَوِ سٮ۪لہٕ بَنان ہر مِنٹَس ہر سٮ۪کَنڈَس منٛز نَوِ نَوِ سٮ۪لہٕ بَنان یُس بالغ اِنسان تٔمِس منٛز چھِ پرٛانہِ سٮ۪لہٕ وارٕ وارٕ یِم نہٕ اَسہِ اَتھِ یِوان چھِ کیٚنٛہہ سٮ۪لہٕ چھِ تیٖژاہ لۄکچہِ تِم چھِنہٕ اَتھِ یِوان تِم چھِ وارٕ وارٕ یَتھ منٛز ۂرِتھ یَتھ منٛز چھِ ۂرِتھ پٮ۪وان تہٕ نَوِ نَوِ سٮ۪لہٕ چھِ بَنان گوٚو ہر لَمحہٕ چھُ مۄردٕ چیٖزو پٮ۪ٹھ زِندٕ چیٖز بَنان ہر لَمحہٕ اِنسانَس منٛز تہِ کُلٮ۪ن منٛز تہِ یا حیوانَن منٛز تہِ کیٚمٮ۪ن کرٛیٖلَن منٛز تہِ یِم مَردٕ چیٖز پانہٕ ؤنۍ رَلان وٕنۍکٮ۪س ییٚمہِ ساتہٕ بہٕ تۄہہِ سۭتۍ کَتھ کَران چھِ میٛٲنِس جِسمَس منٛز تہِ چھِ نَوِ سٮ۪لہٕ وٕنۍکٮ۪س بَنان یعنی یِم اَسہِ سَلفَر فاسفورَس پوٹیشیَم آیوڈیٖن برٛومیٖن کٕلوریٖن کاپَر سِلوَر گولڈ تہٕ اَمہِ قٕسمٕکۍ چیٖز رَلان تہٕ سٮ۪لہٕ بَنان گوٚو مَردٕ چیٖز چھِ رَلان زِندٕ چیٖز چھِ بَناوان وٕچھ ہر لَمحہٕ یہِ ووٚن مےٚ اَکھ لۄکُٹ مِثال نَتہٕ چھِ ژھٕٹان تۄہہِ سۭتۍ طلب یہِ چھُ ہر وقتہٕ یہِ عمل رَوان دَپان قۄران صٲبَن کوٚر یہِ حقیٖقت بیان وَما یُخرُج الحیّ مِنَ المَیِّت کُس چھُ اَمہِ نبی صلی اللہ علیہ وسلم تُہۍ پرٛژھِو یِمَن مُشرِکَن اَتھ منٛز کٔمۍ سُنٛد عمل دخل چھُ کُس چھُ یِتھ زِندٕ منٛز کَڑان مَردٕ تَمہِ پَتہٕ وَیِو خُجل مَیتہِ مِل ہاے مۄردٕ منٛز کُس چھُ زِندٕ کَڑان یعنی یِمَے اِنسان یِمَے حیوان یِمَے نَباتات یِمَے کُلۍ کٔٹۍ چھِ مَران اَمہِ پَتہٕ کیٛاہ چھُ گژھان زِ اَمی منٛز چھِ ییٚمہِ سۭتۍ باڈی چھِ ڈِکَمپوز گژھان یہِ چھِ زٔمیٖنَس منٛز رَلان اَمہِ زِندٕ چیٖزٕ پٮ۪ٹھ واپَس تِمَن کیلشِیَم سَلفَر واپَس گژھان زٔمیٖن منٛز یا ہَوہَس منٛز کاربَن آکسیٖجَن تہٕ باقٕے چیٖز تہٕ یِتھ پٲٹھۍ چھِ اَکھ مُسلسل موتہٕ حیاتُک اَکھ سِلسِلہٕ اَکھ سایکَل اَکھ دور چَلان ہر وقتہٕ یَتھ زَن قۄران صٲب وَنان چھِ یہِ پرٛژھِو یہِ کُس چھُ کَران اَتھ منٛز کٔمۍ سُنٛد عمل دخل چھُ کٲنٛسہِ جِن سُنٛد عمل دخل چھا کٲنٛسہِ مَلایکا سُنٛد عمل دخل چھا کٲنٛسہِ اِنسان سُنٛد عمل دخل چھا تہٕ اِنسانَس منٛز یِم درجہِ بٔنٛدی أسۍ وٕچھان چھِ عام اَسہِ یِن عام اِنسانو پٮ۪ٹھَے بُزرگ اولاد اولیا کِرام نیکوکار رٲبۍ تابیٖن تھبہ تابیٖن صابہ کِبر تہٕ ٲخر اَمبیا کِرام عمل دخل چھُنہٕ کٲنٛسہِ تِم چھِ سٲری مۄکلمٕتۍ اللہ تعالیٰ ہَن تِم بَنٲومٕتۍ تِمَن رۄتبہٕ تہِ عطا کوٚرمُت تِہُنٛد چھُنہٕ اَتھ منٛز دخل یہِ وٕچھو یہِ چھُ اَکھ اللہ تعالیٰ وۄنۍ مہ یوٗتاہ بیرُ عمل پَتہٕ اللہ تعالیٰ فرمان وۄنۍ کُس بیٚیہِ کُس چھُ کایناتُک نِظام چَلاوان کُس چھُ تدبیٖر کَران
اگر سوچو کٲنسہِ پرژھو أسۍ شرک کرن وول آسہِ تہِ آسہِ تٔمِس پیٚو کاینتُک تدبیٖر زٔمیٖنس گردِش یہِ کُس چلاوان کانٛہہ ہیٚکیا یہِ ؤنِتھ یہِ اوس فلٲنۍ صٲب کران یہِ اوس ہُہ کران یہِ اوس یہِ کران یا زندگی کُس دِوان یہِ اوس آف یِم نہٕ آفتاب پرست آسان تِمو یہِ اوس آفتاب کران اچھا تہٕ فلٲنۍ چیٖز یہِ رِزق کُس دِوان یہِ اوس زوٗن دِوان ہیٚکیا کانٛہہ ؤنِتھ نہ ہیٚکہِ خۄدایس مگر کٲنٛسہِ کُن منسوٗب کٔرِتھ تہٕ اس لیے قومی قۄران چھِ جواب دِوان یِہنٛزِ فطرت دِ اور جواب فسا یقولون اللہ یِم وَنن اور ضروٗر اللہ تعالیٰ چھُ کران ییٚلہِ وۄنۍ یِم سٲری عمل یہِ اللہ تعالیٰ کران چھُ تیٚلہِ چھُ یِوان وَننہٕ یُس زَن کوٚر اَمہِ کوٚر عرض سورہ البقرہ فلا تجعلوا للہ اندادا تیٚلہِ مَتہٕ بَنٲوتَن تٔمِس برابر تٔمۍ سُنٛد شریٖک تٔمۍ سُنٛد اولاد تٔمۍ سُنٛد ہمسر تٔمِس مَدِ مُقابل بیٚیہِ مَتہٕ بَنٲوتھ ییٚتٮ۪س یِوان وَنہٕ فقول پَس اے نبی صلی اللہ علیہ وسلم تیٚلہِ فرمٲیتو تُہۍ یِمن یا پرٛژھو کانٛہہ فلا تکوٗن کیٛاہ اَمہِ پَتہٕ چھُو نہ تُہۍ کھوژان یا بَچان کھوژان چھِو نہ خۄداے سٕنٛز قہرَس اَنجامہِ بَدلَس چھِو نہ کھوژان یا تُہۍ چھُو نہ بَچان تٔمۍ سٕنٛدِ خۄدا سٕنٛز نافرمٲنی نِش ییٚمِس ییٚمہِ سٕنٛدِ آسنُک تُہۍ پانے گواہی دِوان چھِ تُہُنٛد أنٛدروٗنی تہِ أنٛدروٗن تہِ تہٕ بیٖروٗن تہِ زٔمیٖن تہِ تہٕ آسمان تہِ زَرٕ تہِ تہٕ کانٛہہ کَچھان چھِ تہِ تہٕ یِوان وَنہٕ اس لیے فدالکم اللہ ربکم بَس سُے چھُ اللہ تعالیٰ تُہُنٛد پروردِگار ییٚمہِ سٕنٛدِ عبادتٕچ تۄہہِ دعوت یِوان چھِ دِنہٕ وۄنۍ ؤنۍ تو تُہۍ یہِ دیٖن چھا بہتر یہِ طٔریٖقہٕ چھا بہتر یُس أکِس اِنسانَس تہٕ تَمام اِنسانَن دعوت دی مدعو کَرِ بُلاوِ عام فہم مُشاہداتَن ہِنٛدِ ذٔریعہِ عقل تہٕ غور فِکرِ ذٔریعہِ یہِ سَمجاوِ یِم سارے کامہِ کَرَن وول چھُ اکھ اللہ تعالیٰ تیٚلہِ چھُ مانُن سُہ چھُ خۄدا تہِ سُہ چھُنہٕ خالقٕے یوت بٔلکہِ رۄبُکُم حق تُہُنٛد پوٚز پَروَردِگار چھُ سُے حقَس منٛز تٔمِس بغٲر یہِ کیٛاہ سا أمِس لٲگِتھ منسوٗبی کَرنہٕ ییٚمِس خۄدایہِ تُہۍ دَرجہٕ دِنہٕ چاہے بوٚڑ خۄدا یا لۄکُٹ خۄدا یا خۄداے سٕنٛز صِفاتَن منٛز یِم شریٖک یِن کَرنہٕ تَتھ چھِنہٕ حقیٖقت سُہ چھُنہٕ حقَس سۭتۍ کانٛہہ تعلُق تھاوان یہِ چھُ خۄدا صٲب پیغام یُس زَن فِطری تقاضہٕ مُطابِق چھُ ییٚمہِ لِحاظٕ ییٚمہِ اَنداز اَتھ پٮ۪ٹھ غور کَرو تہٕ یہِ چھُ پٔرفیٚکٹ أمِس چھُ مُکمل فدالکم اللہ ربکم الحق بَس سُے چھُ تُہُنٛد معبوٗد حقیٖقی تُہُنٛد اَصٕل پَروَردِگار حقیٖقی پَروَردِگار اَمہِ پَتہٕ کوٚر اَسہِ پوز کانٛہہ سوال اے مُشرِکو تعالیٰ پانَے سوٗزتو فمادا بادل حق اللہ دلال بَس تُہی ؤنۍتو اَمہِ حقہٕ پَتہٕ اَمہِ پَزِ پَتہٕ کیٛاہ روٗد وۄنۍ دُنیاہَس منٛز بقایا سِو اللہ دلال سِواے گُمرٲہی یعنی اَمہِ بغٲر یۄس وَتھ اِختیار کَرُن سۄ چھِ نہٕ گُمرٲہی ہِنٛز سۄ چھِ نہٕ اِنسانَس مٔنٛزِل نِش دوران سۄ چھِ نہٕ اِنسانَس وَتھ ٲسِتھ بے رَہ کَران رہبر ٲسِتھ رہزن بَناوان تہٕ فماد آباد الحق اللہ دلال بَس تُہۍ ؤنۍتو اَمہِ مُشرِکو کہِ اَمہِ حقہٕ پَتہٕ کیٛاہ روٗد وۄنۍ باقٕے اللہ دلال سِواے سٲری گُمرٲہی سِواے گُمرٲہی فنا تُصرفون اَمہِ مُشرِکو تیٚلہِ گژھان کوکُن چھُو تُہۍ اگر وۄنۍ تۄہہِ تہِ آو سَمجھ یہِ سورُے اَتھ سورُے بَناوُن وول چَلاوُن وول زٔمیٖن ٲسِن آسمان ٲسِن مۄردٕ ٲسِن زِنٛدٕ ٲسۍتَن سماعت ٲسِن بَسارت ٲسِن حیوان ٲسِن نَباتات ٲسِن یِم سارنٕے بَناوُن وول تدبیٖر یُدبیٖر العمل تدبیٖر کَرن وول تہِ سُے فن نَتہٕ صرفُن تیٚلہِ گژھان کوکُن چھُو یا اَکھ مانے تُہۍ کوکُن چھُو گژھان دوٚیِم مطلب چھُ تُہۍ کوکُن چھُو یِوان بہکاونہٕ یعنی ییٚمہِ زَن تۄہہِ یِم اَمہِ قٕسمٕکۍ نظریات اِلحادی نظریات مُشرِکانہٕ نظریات پالِتھِزٕم یا ایتھِزٕم اَمہِ قٕسمٕکۍ بہکاونہٕ وٲلۍ نظریات دِوان چھِو تُہۍ کیٛازِ چھُو یِوان أتھۍ تَمہِ کِس دۄہکِس تہٕ فریمَس منٛز کیٛازِ چھُ تُہۍ مُبتلا سَپدان فن تُصرفُن تُہۍ کوکُن چھُو یِوان پھِرناونہٕ غور کٔرِتھ تُہۍ چھُو نہ اِنسان تُہۍ کیٛاہ حیوان تہٕ چاروٲے چھِوا زِ کانٛہہ ؤنِو تُہۍ پٔکِو تہٕ تُہۍ پٔکِو تۄہہِ چھُنہ عقل تہٕ سماعت تہٕ بَسارت تہِ تہٕ فہم تہٕ تدبر تہٕ تفکر چھِ صلٲحیت تِم کٔرۍتو استعمال کدالِکا یِتھَے پٲٹھۍ حقت کلمت ربِکا سپُد چٲنِس پروردِگار سٕنٛز قانوٗن یا کَتھ پوٗرٕ الدیٖن تِمن لُکن پٮ۪ٹھ فسکو یِمو زَن سرکش یِم زَن سرکش نافرمان چھِ کہِ اَنہم لا یؤمنون زِ پٔزۍ پٲٹھۍ چھِنہٕ تِم ایمان اَنن وٲلۍ یعنی مطلب چھُ وۄنۍ سَپٕز چٲنِس پروردِگار سٕنٛز یہِ حقیٖقت چشمان تِمن پٮ۪ٹھ یہِ حقیٖقت ثابت سَپٕز تِمن پٮ۪ٹھ یِم زَن یوٗتاہ وٕچھِتھ تہِ یُس زَن ییٚتنَس بیان سَپُد زٔمیٖن آسمان کٮ۪ن مُختلِف چیٖزَن پٮ۪ٹھ غور فِکر تہٕ پَنٕنِس ذاتَس پٮ۪ٹھ غور فِکر کٔرِتھ یۄس حقیٖقت آیا سَپٕز یِم اَمہِ پَتہٕ اَمِچ سرکشی کَران اَمِچ نافرمٲنی کَران اَمہِ بَجاے بیٚیہِ کانٛہہ وَتھ ژھانٛڈان تَتھ یِوان وَننہٕ اَنہم لا یؤمنون زِ خۄداے سُنٛد قانوٗن سَپُد پوٗرٕ تِمَن پٮ۪ٹھ کہِ اَمہِ پَتہٕ پٔزۍ پٲٹھۍ چھِنہٕ یِم ایمان اَنان یِم اَنن نہٕ ایمان یِمو زَن پَنٕنۍ عقلٕے آسہِ ختم کٔرمٕژ نٮ۪س نابوٗد کٔرمٕژ تہٕ مفلوٗچ کٔرمٕژ اَمہِ پَتہٕ یِوان بیٚیہِ یِہوے مضموٗن برونٛٹھ کَنۍ پَکان کُل اے نبی صلی اللہ علیہ وسلم تُہۍ پِرٛژھتو یِمن حل مِن شُرکا اِکُم اے مُشرِکو چھا تُہنٛدیو شریٖکو منٛز کانٛہہ یِم زَن تُہۍ شریٖک چھِو خۄداے سٕنٛز ذاتَس یا صِفاتَن منٛز ٹھہرٲومٕتۍ اے نبی صلی اللہ علیہ وسلم تُہۍ پِرٛژھتو یِمن حل مِن شُرکا اِکُم چھا تُہنٛدیو شریٖکو منٛزٕ مَے عبدالخلق یُس زَن تخلیٖقُک اِبتِدا کران چھُ
سمو يعيدو تا بچات ممز کا یوس تکلیق دوہرا تا کل عمل ریپیٹ کرے دوہرا ریسرکٹ کرے یعنی مرید بیر زند کرے کیت پور یعنی چھ ممکن تے کہ تکلیق ونی وے سبت سب دے تکلیق کو ابتدا کرن ول چلاون ول بناون ول رہبر تے رہنما کرن ول اک اللہ تس ذات یل نہیں من باتن معبودن ابتدا تکلیق اس کا رول اس تے تکلیق عمل دوہرانو کتے اس تے تمن اختیار اس اس لیے کل انبی صلی اللہ علیہ وسلم تو پرستے من حل من شرکائکم چاتو ہندے شریک من من یبدو الخلق اذن تکلیق ابدا کران چھو سم یعید تم پت کن ہک چھو تم ایک تر یہ تکلیق کم دہراون یعنی مرت با ذکر منتشر اجزا بے یک جا کرت ایک انسان بے دوبارہ پد کر قیامت کے دور کل انبی صلی اللہ علیہ وسلم گیم کیا جواب دنو گیم ہے کہ لاجواب یہ من گئی زوائی نانگلیت یہ من گئی کالو تہی ون تکہ جی من نشن کان دلیل ایون من چھم خاموش تاکن وچھان کل تو یہ فرموئے کن اللہ یا عبدال خلق حقیقت چیئے کہ تو ہن زمیر تے امکہ چیز گا وحی دیوان تو کائنات و خیر بون ہر کان چیز گا وحی دیوان کہ اللہ یا عبدال خلق اللہ تلیج تکلیق ابتدات کرن وال سم یعید سوچ تکلیق عمل دہراون بولتے فانا تو فکون اے مشرکاو اے اچھ بٹت باکن پت پت پکن والیو تو کوکن چھو من بحکان ام پت کوکن چھو تو من بحکان تو ہیو نا ونت اکل فهم سوج پوجس تی من صلحی تن یم اللہ تن تو دسمس چھو یم ان کا ایت کائنات اس مشاہد کرت حقیقت زان تو چھو کیا اسم تم صلحت استعمال کرن تو سوج تو تو کوکن چھو من بحکان پکنان کوکن چھو تو من کول اے رسول صلی اللہ علیہ وسلم بے پرستو یم ان یم نے مشرکن حل من شرکائکم چھا تو ہندیو یم شریکمز یا ون تو ہندیو شریکمز یعنی تم مشرک زانان تمن ہستین خدا سن شریک چونکہ تم تمہ حقیقت میں خدا اس میں چھوئے کا شریک اس لیے چونکہ یم چھو مشرک پانے شریک بنائی مت تلی تمیش قرآن شریف یہ انداز استعمال کرنا قرآن شریف کہ تو پرسے من حال من شرکا اکوم چھا تو جا یم دین لگن چھا تو جا یم نہ شریک مزم جان تو پانے چھو خدا اس یا اللہ ہتس میں شریک ٹھارے مت حال من شرکا اکوم چھا تو جا یم شریک مز من یہدی الحق یم زن پزس حقیقت کن رہنمائی کران چھا یل تم تیز حقیقت معبود تو حقیقت چھن کے رہنمائی کت کرن تم کل تو یہ فرمائے کوئی حقیقت کہ اللہ یہدی للحق اس یہ اللہ تعالی جو حق اس تے پزس کن رہنمائی کران تیل پستو کہ رسول صلی اللہ علیہ وسلم اما یہدی للحق کیا سزات یزن رہبری تے رہنمائی کران چھ حق اس تے پزس کن انصاف اس کن ا حق چھ زیادہ حق تھوان امیک کہ ان تبع ز تم سن گسی اتباع تے پیروی ان کرن تم سن احکامات نس پابندی گسن کرن کہ اما لا یہدی کن سو یس یمس رہنمائی اس پانس تے میجمت الا ان یہدا سوائے آسن تم امی محتاج تمن کتم یہ رہنمائی پان کر فما لکم اے مشرکو فما لکم چھ قرآن شک انداز فما لکم تہ گومت کیا چھو فما لکم کوشر ترجم یہ فما لکم تہ گومت کیا چھو تو تن اکلن کیا گومت چھو کئی فتح کمون کیت فوصل چھو تہ پانے کرن یعنی بے بسی تہ بے کسی چھو پنن نام نہاد معبودن ہوں تہ معلوم امی پچھ من تم نے بندگی تہ پرستش کرن کیا اے نبی صلی اللہ علیہ وسلم تو پرستہ یمن کہ کیا سو سو ذات یو زن حق اس کن رہنمائی کرن چھے چھا زیادہ حق تھوان جو تم سنسی اعتبات پیروی کرن احکامات اس پابندی کرن کین اس تم یہ من نا پان سے رہنمائی میج مجھ سے تو سوائے جو تم سے پان رہنمائی طلب گر تم تم اچھ بات پیما حاون کہ فما لکم اے مشرک گمت کیا چھو تو کائف تحکم ان کیت فرصل چھو تو زندگی متعلق پانے کرن وما یتبیع اکثر ہوں حقیقت چھے یہ مو شرک کرن والے مجھ اکثر اکثر یمن مز چھ کنس پیروی کران الا ظن سوائے وہم گمان یعنی وہم گمان علم نہ کہین حقیقت نہ کہین کہاں دلیل نہ کہاں آرگومنٹ نہ کہاں ثبوت نہ وما یتبع اکثر الا ظن چھ یمن مز اکثر اتباع کران سوائے وہم گمان چ ان ظن مگر حقیقت چھ ان ظن پس پر وہم گمان لا یغنی من الحق شیئا ہکن حق اس معاملس مز کن رنگ بکارت ایک طرف حق ایک طرف پوز ایک طرف دلائل ایک طرف ثبوت ایک طرف زمین آسمان زر زر گواہی دیوان انسان سن اندرون انسان سن بیرون کوثر آبشار پہاڑ تو یہ حیوانات نباتات گواہی دیوان حق تو دیمی طرف وہم گمان زون تھیری ہائپوتھیسس خیالی پلاو انداز اٹکل یہ ون
وين الظن لا يغني من الحق شيء بس بوتن شن وهم غمان حق اسمامل اسمان يا حق پہچان اسمامل كل رنگ بكار بكار اگر اس کو غور فکر تب حق پہچان ان الله عليم بما يفعلون بس بوت الله تلا زانان يك اسا امپتي مشرک کرن يوتا بوزيت يوتا مشاهده کرت يوتا من پن عقل تي گاو هدت ات شرک اسا چن حقیقت کہن تم بوت الله تلا اگر يم امپتي کرن بس ان الله عليم بما يفعلون بس بوت الله تلا زانان يك اسا يم کرن چ ته يوس الحمد لله تي من اياتنا ات نمبر 6 ترستامت يم مزامين سيتا وسي سيتا غور فكر اس لايك تدبر اس تفكر اس لايك ت مضمون ما نكو سيتا مختصر مضمون وقت قليل اس مكوشيم سمجان ناتيم تم حقائق تب پر رواني انك ماني تاك اس رو ذهن مس تاز من ايات مفهوم تي يم سيتا دلچس غور فكر سبق اموز يم ايات يت پر القران شي فرما النبي صلى الله عليه وسلم تو پرست من مشتكن كي كوشو تي رزق ديوان اسمان مز بي زمين مز بي كنس اختيار سمات اسپرتي بسارت اسپرتي تو كوس چه کران زند مرد مز كوس مرد کران زند مز بي كوس چه کائنات تدبیرت انتظام چلاوان تو يم کیا منو ضرور ون يم سي يم تيغت حقيقوك اعتراف من کرنو يم منو الله تعالى هي چه سوري کران تل ون توك تل کیا سنت تم سنا فرمان نس بچان کیا سنت تم سنز احکامات هنس بابندی دوی کران بس سوچ الله تعالى تون پروردگاری حقيقي بس کیا رود ام حق پت سوائے سری گم رہی تو بربادی بس اے مشرکو تو کوکن چھے وہاں پھرنانا تو بحکاونا تو یہ تھے پر سبوتیان اس پروردگار سند یہ حکم نافذ کہ یہ انسان چھن پیم سرکش نافرمان چھن پیش بل ایمان انن ول کہتے اے نبی صلی اللہ علیہ وسلم ات سوٹی پرست تو ہی من چھات نام نحات شریک منز کان یوزن تخلیقوک ابتدا کرن ول چھو تائم پت ہے کہ من تخلیقوک عمل دوہ رویت یم کیا جواب دنو یم گئی لا جواب تو ہی فرمو اکسی اللہ تل ہی چھو تخلیقوک ابتدا تی کرن تو سوی دوہ رویت امک عمل بس اے مشکل سوچ تو تو کوکن چھوان ام پتی بحکاونا اے نبی صلی اللہ علیہ وسلم پرست تو ہی من چھت ہوں دیو شریک مز یوزن حق است پوزس کن رہنمائی ہے کرت حق چھے جی اللہ تعالی چھے حقیقت اس کن پوزس کن رہنمائی کران وانت تو ہی اے مشرکو کیا سوزات یوزن حق است کن رہنمائی تا رہنمائی کرن چھا زیادہ حق تھوان کہ تم سے اتباعت پیروی کرن کیا نہ تم باطل معبود یمن پانے نہ واتی میزم چھے تو نہ بلکہ چھتن پانے ہدایتک محتاجی پس اے مشرکو گمت کیا چھوتا ہے کیت فصل چھوتا ہے پانے کران اے نبی صلی اللہ علیہ وسلم یم شرک کرن ول چھن پیروی کران کنیچ سوائے وہم گمانن تا اٹ کلن ہنز مگر یم وہم گمان ان چھن حق کس معاملے سمت کنی راکتے باکار ان ول کہتے پس پر چھو اللہ تعالی زانان یہ کیا چھا یم کران چھے صدق اللہ العظیم و صدق رسول النبی الكریم والحمد للہ رب العالمین والسلام علیکم ورحمت اللہ وبرکاتہ